پٲٹھۍ، اَصٕل پٲٹھۍ تہٕ خۄش پٲٹھۍ۔ تۄہہِ آسیو پٔتمِس ویٖڈیوَس منٛز وٕچھمُت، تُہۍ مےٚ اوس کیو این اے ویٖڈیو خٲطرٕ کوسچن ؤنمٕتۍ، کوسچن کٔرِو تُہۍ، بہٕ کَرو آنسَر برابر پوٗرٕ۔ تہٕ آز بَناوو أسۍ کیو این اے ویٖڈیو۔ تہٕ گۄڈٕنیُک کوسچن چھِ سایکو کویٖن، فیمس راؤنڈرز کے عمر کو کال کرو اور بولو، تجھے تو ایکٹنگ نہیں آتی ہے، مجھے لگتا ہے آپ کو یوٹیوب چینل لیو کرنی ہوگی۔ تو چلو، اب فیمس راؤنڈرز کے عمر کو کال کرتے ہیں اور اس سے کہتے ہیں یہ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ، ٹھیٖک، اَصٕل پٲٹھۍ۔ تُہۍ کَم چھِو؟ بہٕ حظ چھُس روہِلا۔ کُس چھُو؟ روہِل، روہِل، روہِل۔ اچھا، روہِل۔ اچھا سر، ؤنِو، کیٛاہ خٲرٕے چھا؟ ژٕ وَن تہٕ حظ مےٚ اَکھ چیٖز، ژےٚ کیٛاہ ووٚن مےٚ یوٗٹیوٗبَس کھَسُن؟ ژےٚ کیٛاہ ووٚن مےٚ یوٗٹیوٗبَس کھَسُن؟ یہِ کُس کوسچن چھُ؟ ژےٚ کیٛاہ ووٚن یوٗٹیوٗبَس کھَسُن؟ اہن حظ، ژٕ وَن تہٕ حظ مےٚ، ژےٚ کُس ایٚکٹِنٛگ چھے؟ مطلب، مےٚ چھُنہ ایٚکٹِنٛگ تَگان کینٛہہ۔ اگر ژےٚ ایٚکٹِنٛگ ٲسی تَگان، بہٕ ما کَرٕہے ژےٚ وٕنکیٚس فون؟ بہٕ ما وَنہٕ ہاے ژےٚ، ژےٚ نہ چھے نہٕ ایٚکٹِنٛگٕے تَگان۔ مےٚ چھِ آز کانٛہہ گۄڈٕنِچ لَٹہِ وَنان زِ ژےٚ چھے نہٕ ایٚکٹِنٛگ تَگان۔ یہِ چھُ، مطلب، بدلے کوسچن کیٛاہ تام، ژےٚ چھے نہٕ ایٚکٹِنٛگ تَگان۔ پوٚز ووٚن مےٚ تہٕ مےٚ گٔے شُرۍ پاگل۔ دوٚپُکھ، ہے، ژٕ کٔمۍ سٕنٛدۍ چھُکھ لاگان یِم؟ تُہۍ چھِو تٔمِس وَنان یُس زَن لیٖڈِنٛگ ایٚکٹَر چھُ۔ تُہۍ چھِو تٔمسٕے وَنان، ژےٚ چھے نہٕ ایٚکٹِنٛگ تَگان۔ کٔمۍ ووٚن نہ تۄہہِ تُہۍ چھِو لیٖڈِنٛگ ایٚکٹَر؟ اچھا سر، وۄنۍ کیٛاہ چھِو تُہۍ وَنان؟ مطلب، اگر تُہۍ مےٚ ہیٚچھنٲیِو ایٚکٹِنٛگ، بہٕ یِمہٕ تۄہہِ نِش۔ نہ، نہ، ژھٔٹِس منٛز بوٗزِو، تُہۍ کٔرِو یوٗٹیوٗب چَنَل، کٔرِو تُہۍ لیٖو۔ یوٗٹیوٗب چَنَل کَرٕ بہٕ لیٖو؟ آ۔ اچھا، تُہُنٛد مقصد چھُ یہِ، بہٕ کَرٕ یوٗٹیوٗب چَنَل لیٖو؟ آ۔ چلو، اَتھ بارَس منٛز سونٛچو وۄنۍ، اگر تُہۍ پَنُن قۭمتی ٹایم دِیِو تہٕ بہٕ ہیٚچھِ ہا تۄہہِ نِش، مطلب، ایٚکٹِنٛگ۔ نہ، اگر تُہۍ ہیٚچھُن اوسوٕ تۄہہِ، اگر تۄہہِ ایٚکٹِنٛگ ٲسوٕ ہیٚچھِنۍ، تُہۍ کیٛازِ کھٔژِو تیٚلہِ یوٗٹیوٗبَس، اگر تۄہہِ پَیی چھُنہٕ کُنہِ ایٚکٹِنٛگٕچ؟ ہے، اَسہِ حظ گٔژھ معٲفی دِنۍ سر، اَسہِ گٔے غلطی، اَسہِ گٔے غلطی سر۔ أسۍ کھسو نہٕ یوٗٹیوٗب تہِ زانٛہہ۔ سُے چھُسو بہٕ تہِ وَنان، تۄہہِ چھُ یوٗٹیوٗب چَنَل أنٛدرۍ لیٖو کَرٕنۍ۔ تۄہہِ باسان یہِ چھُ پاسِبل؟ یہِ کیوں نہیں؟ چلو، اَتھ بارَس منٛز سونٛچو، مےٚ چھُنہٕ تَگان ایٚکٹِنٛگ کِہیٖنۍ، بہٕ گوس واریاہ زیادٕ مایوٗس زِ مےٚ چھُنہٕ تَگان ایٚکٹِنٛگ کِہیٖنۍ۔ آز ووٚن مےٚ أکۍ، مطلب، نفرَن گۄڈٕنِچ لَٹہِ کٲنٛسہِ زِ ژےٚ چھے نہٕ ایٚکٹِنٛگ تَگان کِہیٖنۍ۔ یِم چھِ سٲری کھۄژان وَننَس، مگر بہٕ چھُس نہٕ کھۄژان، بہٕ چھُس سیوٚد وَنان۔ چلو، ییٚلہِ تُہۍ یہِ چھِو یَژھان، تہٕ وٕچھو، اَتھ بارَس منٛز وٕچھو کیٛاہ کَرو أسۍ۔ اَدٕ سا، اَدٕ سا۔ وۄنۍ کھٔتۍزیو نہٕ یوٗٹیوٗبَس پٮ۪ٹھ۔ خۄدایا، لاسٹ وارنِنٛگ کِنہٕ حظ؟ زٕہٕنۍ کھٔتۍزیو نہٕ یوٗٹیوٗبَس پٮ۪ٹھ۔ آ۔ تو گائز، میں ہنس ہنس کے مر رہا تھا، اس لیے میں نے فون کاٹ دیا۔ چلیے، اس کو اب آگے پھر فون کر کے پوچھتے ہیں، لیکن اس کے جو دل میں فیلنگ تھی، وہ کچھ گھبرا، معنی سُہ اوس بامبریومُت، اوس زَن یہِ کیٛاہ چھُ مےٚ وَنان۔ تو بہٕ کَرو أمِس فون واپس، دَپَس، بہٕ چھُس عمران کشمیٖری بلیک اینڈ وایٹ پٮ۪ٹھ۔ تہٕ چلو، گۄڈٕ کَرو أمِسٕے فون۔ تو گائز، میں نے اس کو واپس فون کیا اور بولا، میں کشمیری بلیک اینڈ وائٹ کا عمران ہوں۔ تو اس نے کچھ کہا نہیں، تو کہا، کوئی بات نہیں، اپلوڈ کر دو۔ اب دوسرا کوسچن آیا ہے، سٹی ٹاٹا، یاور وانی کو کال کرو اور کہو، آپ کو سانگ گانا نہیں آتا ہے۔ یار، بڑی غضب بےعزتی ہے۔ یہ میرا کلوز فرینڈ ہے، بہت ہی زیادہ کلوز فرینڈ ہے۔ چلو، اس سے اب فون کرتے ہیں اور کہتے ہیں یہی۔ یاور وانی، یاور وانی۔ چلیے، اب یاور وانی کو فون کرتے ہیں۔ ہیلو۔ السلام علیکم۔ یاور صٲب، ٹھیٖک پٲٹھۍ؟ وعلیکم السلام، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ کیٛاہ کران؟ بہٕ اوسُس گرِ یار، تُہۍ کیٛاہ؟ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، اوٚتام تام اوسُکھ ژٕ ڈرامہ بَناوان، مان ژٕ، یہِ وِلاگ کھالان، بَڑٕ مَزٕ اوس یِوان چانٮ۪ن وِلاگَن۔ مگر وۄنۍ لٲگِتھ ژےٚ نوٚوُے تَتھ لوگُتھ ژےٚ، ژٕ چھُکھ سانٛگ تہِ لاگان۔ ژےٚ چھےٚ تَگان سانٛگَس ایٚکٹِنٛگ کَرٕنۍ؟ کیٛاہ کران؟ سانٛگَس چھےٚ ژےٚ تَگان ایٚکٹِنٛگ کَرٕنۍ؟ ہیٚچھان بہٕ۔ نہ، اگر ژٕ ہیٚچھان چھُکھ، تیٚلہِ کیٛاہ ووٚنُتھ ژےٚ سانٛگ کھالُن؟ مےٚ اوس شوق، وۄنۍ کیٛاہ کرو؟ نہ، شوق کیٛاہ معنی؟ یہِ ژےٚ شوق گژھی، ژٕ کَرکھا تی، مان ژٕ، یوٗٹیوٗبَس پٮ۪ٹھ اَپلوڈ؟ یُس نہٕ شوق کَرِ پوٗرٕ، سُہ تہِ چھا کانٛہہ اِنسان؟ گوٚو، یُس نہٕ شوق کَرِ پوٗرٕ، سُہ تہِ چھا کانٛہہ اِنسان؟ مگر مےٚ چھُنہٕ تَگان سانٛگَس ایٚکٹِنٛگٕے ما چھِ تَگان؟ نہ۔ ژےٚ کُس چھُے وَنان وٕچھ؟ ہاں، مگر یِوان چھُنہ مےٚ، مےٚ ٲسۍ چٲنۍ کھسان وِلاگ واریاہ پَسنٛد، واریاہ زیادٕ پَسنٛد۔ مگر ژےٚ لٲگِتھ وۄنۍ نٔیی چیٖز کَرٕنۍ، ژٕ چھُکھ وۄنۍ سانٛگ تہِ کھالان ییٚتھۍ پٮ۪ٹھ۔ دوٚپمَے مےٚ کھٲلۍ سانٛگ ترٛےٚ، ترٛٮ۪نوَے چھِ سُپر ہِٹ، وۄنۍ کَتہِ چھِ کانٛہہ فلاپ ژےٚ کھوٚرُے؟ مےٚ چھِ یِم ترٛٮ۪نوَے باسان اَنٛد ہٮ۪تھ بکواس۔ توتہِ ژٕ نفر، چانہِ أکۍ سۭتۍ ما کَرٕ بہٕ پرٛابلِم؟ یہِ ژےٚ چھُے نہٕ باسان، تَتھ کیٛاہ کَرٕ؟ اَدٕ سا، اَدٕ سا۔ اَدٕ سا، بِہِو رۄبَس حوالہٕ۔ تو گائز، میں مر رہا تھا ہنس ہنس کے۔ دونوں کوسچن ٹف آئے تھے۔ اور بھائی، یہ تو میرا کلوز فرینڈ ہے، اس کو آگے ہی فون کر کے بول دینا تھا یہ کیوں نہیں ویڈیو ہے، لیکن اب میں اس کو فون کر کے کہہ دیتا ہوں یہ کیوں نہیں ویڈیو تھا، تو اس لیے میں نے یہ کوسچن آیا تھا تو میں نے یہ کمپلیٹ کرنے کا سوچا۔ تہٕ گایز، مےٚ کوٚر أمِس واپس فون، دوٚپمَس بہٕ، یہِ اوس یہِ کیوں نہیں ویڈیو چلان، تَوَے اوس یہِ کوسچن اوس ووتمُت ژےٚ پٮ۪ٹھ تہٕ تَوَے ووٚنُے ژےٚ مےٚ یہِ۔ جڑتے ہیں پھر چوتھا سوال پر، جو کیا ہے آیت جان نے، معراج دین کو فون کرو اور کہو مجھے اپنے چینل میں جوائن کرو۔ چلیے، اب معراج دین کو کال کرتے ہیں اور کہتے ہیں یہی مجھے اپنے چینل میں جوائن کرو۔ معراج دین، معراج دین، جو آج کشمیری ڈبل فیس یوٹیوب چینل ہے ان کی، جا کر چیک آؤٹ کیجیے۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ حظ؟ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ عمران چھُس۔ عمران؟ آ۔ کُس عمران؟ عمران نا ہُہ، تُہُنٛد یار ہے۔ عمران، ییٚتہِ چھا کم عمران چھا فون کران؟ عمران ہے عمران، یُس کشمیری کلخرابس منٛز اوس کٲم کران۔ اچھا۔ مٔشتٕے ہا گٔے، بوٗزتھا یارا؟ اچھا، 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 ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ، ژٕ چھُکھا ٹھیٖک؟ ہے، ژےٚ چھُے یار مےٚ جِیو کمپنی ٹھیکَے نیوٗمُت، بوٗزتھا؟ نہ۔ ژٕ ما چھُکھ امبانیَس ما چھُکھ شریٖک ژٕ؟ ہے نہ یار، ژےٚ چھُے اکھ نمبر آسان۔ وۄنۍ کیٛاہ سا کرو؟ ییٚلہِ صُبحٲے پیٚیہِ سِمہٕ بدلاوٕنۍ۔ اچھا، ژٕ وَن تہٕ مےٚ اکھ چیٖز۔ اچھا۔ بہٕ ہا کَرٕ ہا تۄہہِ سۭتۍ کٲم۔ اَسہِ سۭتۍ؟ آ۔ کیٛازِ ژےٚ پَنٕنۍ چینل ٲسٕے چلان؟ تَتھ ہا سانہِ یِمو ژوٗرِ۔ کٕمو؟ ایوٗبَن۔ گۄڈٕ وٕچھ ناو تہِ کیٛاہ تھوٚوُتھ تَتھ، بلیک اینڈ وایِٹ۔ یا۔ کٲشُر کینٛہہ ناوا تھٲیزِ۔ نہ۔ اگر لۄکُٹ بچہِ آسہِ، تٔمِس چھُ گۄڈٕ بِچارَس سکوٗلَس منٛز پَرُن۔ نہ، ژےٚ چھے پَے۔ پَتہٕ ییٚلہِ سُہ ہیٚچھِ بلیک اینڈ وایِٹ لیکھُن تہٕ اَدٕ لیکھِ سُہ۔ کٲشُر ناوا تھٲیزِ، أتی چھِ پَکہِ ہے برٛونٛہہ۔ ژےٚ چھے پَے مےٚ کیٛاہ تھوٚو تَتھ کشمیٖری بلیک اینڈ وایِٹ؟ اچھا۔ اَسہِ ٲسۍ چینلہِ منٛز کرٛہُن تہٕ سفیدٕے یٲتۍ۔ اچھا، اچھا، تَوَے۔ تَوَے تھایے مےٚ بلیک اینڈ وایِٹ۔ مگر یِمَن لوٚگ نہٕ، یِمَن نِش چھِ چینلٕے ژوٗرِ۔ اچھا، وۄنۍ کیٛاہ مسلہٕ چھُ؟ وۄنۍ کر ژٕ مےٚ پننہِ چینلہِ منٛز جویِن۔ جویِن؟ آ۔ وۄنۍ چھا یِتھ کٔنۍ برابر نفری سَمیومُت تہٕ وۄنۍ توتہِ کَرٕ بہٕ ظہوٗرَس سۭتۍ مشوَرٕ۔ کینٛہہ چھُنہٕ، ظہوٗرَس وَنَے بہٕ، پَرواے چھُنہٕ کینٛہہ۔ اچھا، اچھا۔ چلو، ژٕ چھُکھ بوے، کینٛہہ چھُنہٕ پَرواے۔ ویسے بھی وَنہِ نہٕ ظہوٗر ژےٚ میٛانہِ، اگر ژٕ وَنہٕ ہا، سُہ وَنہِ ہَتو اَتھو، سُہ گوٚژھ یُنُے۔ نہ، سُہ وٕچھو توتہِ، ژےٚ بوے چھُکھ، ژٕ کیٛاہ وَنان؟ اچھا۔ کینٛہہ چھُنہٕ پَرواے۔ باقی چھُ مےٚ سورُے اوکے ایٚکٹِنٛگ منٛز۔ زَنہِ ایٚکٹِنٛگ تٔگی ژےٚ، ہا؟ زَنہِ ایٚکٹِنٛگ کر۔ او، زبردست۔ آ، زَنہِ ایٚکٹِنٛگ تہِ لگان۔ ٹرٛاے ما چھِ دِنۍ؟ ہا؟ ٹرٛاے ما چھِ دِنۍ؟ بہٕ ٹرٛاے کرو پتہٕ، ییٚلہِ بہٕ کرٕ نا گۄڈٕ ظہوٗرس سۭتۍ کتھ، گۄڈٕ وٕچھو نا سُہ کیٛاہ وَنہِ۔ اچھا، چلو، چلو، ٹھیٖک چھُ۔ چلو، بیٚیہِ باقٕے چھُکھا ٹھیٖک؟ شُکُر خۄدایَس کُن۔ چلو، اچھا، بہٕ کر۔ تۄہہِ وٕچھو مہراج دیٖن کَمہِ آیہِ اوس فنی اَتھ منٛز تہِ کران۔ تہٕ وۄنۍ وَڑو أسۍ پوٗنٛژمِس کوسچن پٮ۪ٹھ، ییٚمۍ زَن چھُ کوٚرمُت اقرا رسول۔ السلام علیکم، میں اقرا فرام سرینگر، نوا کدل برو۔ میرا کوسچن ہے، ٹنگمرگ رولرز کو پرینک کال کرو، اسے کال میں بولو کہ آپ کے ڈرامہ اچھا نہیں ہوتا ہے۔ تو چلو ٹنگمرگ رولرز کو کال کرتے ہیں اور کہتے ہیں، لیکن یہ میرا نمبر اس کو سیو کیا ہوا ہے، تو میں آواز تھوڑی چینج کر کے کہتا ہوں۔ ٹنگمرگ رولرز، ٹنگمرگ رولرز۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِوٕ؟ اَوا، اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ شُکُر حظ، الحمدللہ، تُہۍ چھِو پانہٕ ٹھیٖک؟ اَہَن حظ، آ، کَم حظ چھِو؟ بہٕ حظ چھَس سُبیٖنا۔ کَتہِ پٮ۪ٹھ چھِو؟ أسۍ حظ سرینگرٕ پٮ۪ٹھ۔ اَوا، اَوا، مےٚ چھُ باسان تُہۍ چھِو سرینگرٕ پٮ۪ٹھَے، تُہۍ ما چھِو جنٛگلہٕ پٔتۍ ؤتھۍ؟ نہ حظ نہ، أسۍ چھِ آرو کِنۍ ؤتھۍ مٕتۍ۔ آرو کِنۍ؟ آ۔ اَدٕ دۄہ لَگس یِنہٕ مسلہٕ یور یِنَے، مسلہٕ یِنَے کٲنٛسہِ، تَتھ کٔرۍ زِ ہٮ۪س۔ نہ نہ، ایٚکچُؤلی چھِنہ یہِ کٲم چھِ گٔمٕژ یہِ، مےٚ چھِنہٕ مَسٕے ٹوٹل کِہیٖنۍ، مےٚ کیٛاہ نِن تِم مَس؟ اچھا، اچھا، تۄہہِ چھُوا ٹِنٛگل کٔرِتھ؟ اَدٕ کیٛاہ، تُہۍ ؤنۍتو مےٚ اَکھ چیٖز۔ اچھا، اچھا۔ تُہۍ کیٛاہ ڈرامہ چھِو بَناوان؟ کیٛازِ، خٲرٕے چھا حظ؟ مےٚ چھُنہٕ دۄہَس تہٕ راتَس شُریو بَتَے کھیوٚمُت، دَپان چھِ مےٚ چھُنہٕ اُہُنٛد ڈرامہ وٕچھُن۔ اَوا، بَتہٕ یی توتہِ بَچَتھ اگر نہٕ کھٮ۪نَے شُرۍ۔ اَدٕ تِتھِس بَچَس حٲصِل کیٛاہ تَتھ بَچَس، ییٚلہِ نہٕ شُرۍ کھٮ۪ن کینٛہہ؟ ییٚلہِ سون ڈرامہ وٕچھِتھ کامل گژھی۔ دوٚپمَے، اَسہِ چھُنہٕ کامل وامل گژھان کینٛہہ، ژٕ مہٕ کر اورٕ بے عزتی۔ ہاں؟ دوٚپمَے، بے عزتی مہٕ کر اورٕ کینٛہہ۔ بہٕ چھَس سیوٚد وَنان، تۄہہِ چھُو نہٕ ڈرامہ تَگان بَناوُن۔ کِہیٖنۍ نہٕ۔ ٹوٹل چھُنہٕ تۄہہِ ڈرامہ تَگٲنی کَرُن۔ تہٕ توتہِ ؤنۍ تو حظ، تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ دوٚپمَے نہٕ حظ، بہٕ چھَس سرینگرٕ پٮ۪ٹھ۔ ہے، تۄہہِ نہ حظ چھو نہٕ سرینگرٕچ کَتھٕے گژھان، مےٚ چھُ باسان تُہۍ چھِو بانڈَل روزان۔ نہ سا نہ، أسۍ چھِ جیٚمہِ روزان۔ اَوا، خٲرٕے اوس حظ، توتہِ تُہۍ کیٛاہ وَنان، کیٛاہ ڈرامہ چھُو نہٕ تَگان بَناوُن؟ نہ، اَسہِ کوٚروٕ اَمے موٗجوٗب فون، تۄہہِ چھُو نہٕ تَگان ڈرامہ بَناوُن۔ کِہیٖنۍ نہٕ۔ تَوَے کوٚروٕ مےٚ فون۔ اَسہِ گژھِ نہٕ تَگُن تہِ کِہیٖنۍ، اگر أسۍ توٚگ تہِ تیٚلہِ چھُ پَتہٕ رُکُن مُشکِل، اس لیے اَسہِ گژھِ نہٕ تَگُن تہِ کِہیٖنۍ، أسۍ چھِ یِتھی آسان۔ بوزان تہِ چھُس بہٕ تی، خۄدا گوٚژھ بوزُن۔ اچھا، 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 یِمَے دُعا کٔرِو پانٛژھ شےٚ دۄہ، بَس أسۍ کَرو یہِ چَنل بنٛد۔ اِنشاءاللہ۔ اِنشاءاللہ مہ حظ کٔرِو، کیٛاہ چھِو کَران؟ السلام علیکم سر۔ وعلیکم السلام۔ سر، عمران چھُس۔ عمران چھُو، کشمیٖری اکرم سر؟ نہ، کشمیٖری بلیک اینڈ وایٹ۔ اچھا، کشمیٖری بلیک اینڈ وایٹ عمران۔ آ، مےٚ ہیوٚک نہٕ برداشت تہِ کٔرِتھ۔ عمران صٲب، ٹھیٖک پٲٹھۍ چھِو؟ بس حظ، شُکریہ، شُکریہ۔ اَسہِ اوس یہِ Q and A video چلان تَوَے۔ پرینک اوسا؟ آ۔ ہتا یار، بہٕ گٔیاس، مےٚ کوٚر ژےٚ نَیہِ نمبرٕ پٮ۪ٹھ فون، بہٕ گٔیاس پریشان، یہِ کیٛاہ دٔلیٖل چھےٚ؟ پٮ۪ٹھٕ مور تہِ چھِ آسان، آسان۔ بیٚیہِ چھُ سر ٹھیٖک؟ شُکریہ، شُکریہ سر۔ Okay, okay. سر، یہِ ہٮ۪کو أسۍ اپلوڈ کٔرِتھ؟ شُکریہ، یہِ کٔمۍ سٕنٛز کال ٲس؟ پرینک گژھان اورَے پننی تہٕ کِنہٕ یہِ ٲس کمنٹ لگٲومٕژ کٲنٛسہِ؟ یہِ حظ ٲس کمنٹ آمٕژ أکۍ سٕنٛز۔ چلو، چلو سر، کینٛہہ چھُنہٕ پرواے، شُکریہ، شُکریہ۔ چلو سر، لو you all. تو گائز، یہ ٹنگمرگ رونڈس کو بھی میں نے کال کیا، لیکن اس نے پورا ہنسا دیا مجھے۔ اب دوسرا کوسچن ہے، پنُن ٹیلنٹ، ان کا نام ہے چینل کا، ان کو سپورٹ بھی کرنا۔ اپنی چینل کے کسی ممبر کو کال کرو، پرینک کال کرو۔ تو یہ ڈیپ کوسچن ہے، کیونکہ اپنے ہی ایکٹر کو کال کرنا ہے اور اسے پرینک کال کرنا ہے۔ میں کرتا ہوں دلاور احمد کو، کیونکہ وہ آج میں نے اس کو کال کیا تھا تو اس نے کہا تھا میں آج نہیں آ سکتا ہوں ویڈیو میں۔ اسی کو میں فون کر کے کہتا ہوں آپ اس چینل میں نہیں آنا۔ اس کی کیا ریئیکشن رہے گی، آپ ابھی دیکھیے۔ ہیلو۔ ہیلو۔ یوکُن بوز جِگرا۔ وَن۔ یہِ نا یور یَتھ چینلہِ منٛز یہِ۔ اچھا۔ بوٗزتھا؟ اچھا۔ یور ییٖزِ نہٕ چینلہِ منٛز ڈرامہ بناونہِ۔ اچھا۔ کِہیٖنۍ۔ اچھا۔ چھُکھا بوزان کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ اَہَن حظ۔ ڈرامہ بناونہِ یی زِ نہٕ یور کِہیٖنۍ وۄنۍ۔ چینلہِ منٛز زن اوسکُے۔ اچھا۔ بوٗزتھٕ؟ اچھا۔ اَدٕ کیٛاہ بیٚہہ وۄنۍ۔ یہِ کٔمۍ سٕنٛز چینل چھےٚ ژےٚ؟ یہِ حظ چھِ مےٚ پَنٕنۍ چینل۔ پَنٕنۍ چینل؟ وۄنۍ وَنہٕ ہا بہٕ اوترٕ پٮ۪ٹھ بہٕ اوسُس یہِ کٲم کران، مےٚ ما کھال شرارت کینٛہہ، بہٕ آسہٕ بیٚکِس جایہِ۔ ژےٚ کیٛاہ کٲم کٔرٕتھ؟ کیٛاہ ژےٚ کیٛاہ کٲم کٔرٕتھ؟ مےٚ چھِ مغزن ٹاس۔ مغزن حظ چھِ ژےٚ ٹاس، ژےٚ کیٛاہ کٲم کٔرٕتھ؟ تۄہہِ حظ چھُ پٮ۪وان یورَے زارٕ پار کَرُن۔ یورَے زارٕ پار کَرُن اوس اِنسانَس ایمرجنسی آسان، پَتہٕ کیٛاہ کَرو؟ کیٛاہ ایمرجنسی؟ ژےٚ کیٛاہ اوسُے ووٚنمُت بڈگوم گژھ سا؟ بڈگوم گژھُن۔ اگر ژےٚ پَے ٲسٕے آز چھُ جمعہ، آز اوس نا ڈرامہ بناوُن۔ بکواس چھُ کران، گوٚو زَن تہِ آز جمعہ گژھِ، پَتہٕ کیٛاہ؟ ہاں؟ او، ژےٚ آسی دۄہَے گژھان، او۔ دۄہَے گژھان، بکواس چھُ کران، یِم کَتھٕ ٲسۍ زَن کران، بہٕ نہ سا یہِ عیوٗب یا اَجنب کینٛہہ۔ او، گۄڈٕ بوز یوکُن، مےٚ حظ چھُ باسان تِم، سُہ نیرِ پننہِ مرضی۔ مےٚ حظ چھُ باسان تِم چھِ چانہِ کھۄتہٕ اَصٕل۔ مےٚ حظ چھِ پَتہ۔ بوٗزتھا جِگرا؟ مےٚ ما وَن ژٕ بکواس کینٛہہ، مےٚ چھِ پَے، بہٕ یِمہٕ صُبحَس گَرٕ، پَتہٕ وٕچھِ بہٕ أتی۔ چینلہِ منٛز چھُکھ نہٕ، چینل، یِم چینلہِ منٛز یِکھ وۄنۍ۔ اَسہِ چھِ پَے۔ اَدٕ کیٛاہ بیٚہہ۔ بیٚیہِ بوز یوکُن۔ ییٚمہِ چینلہِ ہُنٛد ناو ہٮ۪کھ، بخۄدا کَرے ٹُکرٕ أتی۔ اچھا۔ بوٗزتھا؟ ٹُکرٕ کَرے أتی۔ اچھا، اچھا۔ اَدٕ کیٛاہ بیٚہہ وۄنۍ۔ اچھا۔ بیٚہہ وۄنۍ تہٕ اچھا کیٛاہ؟ پرینک کرنے والے ہم سے پرینک کر رہے ہیں، ہاں؟ کیٛاہ پاے أسی نہ کیوں نہ ویٖڈیو چھِ بناوان۔ اَدٕ حظ، یہِ اوس یہِ پرینک چلان۔ اَدٕ سا بیٚہہ۔ اَوے۔ سُہ ہٮ۪کو نہٕ ناو ؤنِتھ کینٛہہ۔ اچھا، ٹھیٖک، اَدٕ حظ، اَدٕ حظ، بیٚہہ۔ اَدٕ سا۔ تو گائز، دلاور کو بھی کال کیا، مجھے لگا یہ تھوڑی پریشانی میں ہوگا، لیکن نہیں، اس کو تو آگے ہی لگ رہا ہے، کمنٹ پڑھ لیا ہے اس نے، کیونکہ اپنا ہی بندہ ہے نا۔ اب جڑتے ہیں ہم لوگ دوسرے کوسچن پر۔ جو دوسرا کوسچن ہے، رٲتھٕر عادل آفیشل، اس نے کوسچن کیا ہے، ٹھوٗل پھٕٹراو پننِس کلس پٮ۪ٹھ۔ یہ یار کیسا کوسچن ہے، ٹھوٗل پھٕٹراو پننِس کلس پٮ۪ٹھ۔ تو چلیے، اب یہ تو یہ کوسچن پورا کرنے ہوگا، تو دیکھتے ہیں اب۔ ہے عادل صٲب، اَمہِ کھۄتہٕ وٲلۍ زِ بانٕے کلس، یہِ ووٚنُتھ ٹھوٗل پھٕٹراو کلس پٮ۪ٹھ۔ اوے خدایا، وۄنۍ کٔرۍ ژٕ سہلٕے۔ یہِ چھا ٹھوٗل کِنہٕ کٔنۍ؟ تۄہہِ رَٹہٕ۔ اے واے۔ او، آب چھا میانیو گۄناہو، آب تہِ کِہیٖنۍ ییٚتہِ۔ ژَٹ تہِ کِہیٖنۍ، وۄنۍ پیوٚو بۄن وَسُن گۄڈٕ۔ او، عادل صٲبا، مُشُک کوٗتاہ۔ اب دوسرا کوسچن ہے، میرا نام لو، باقی سارنی لو۔ تو ان کا نام ہے راحل ملک۔ Okay bro. اور دوسرا کوسچن ہے فیک گیمر کی طرف سے، تم یوٹیوب کے علاوہ کیا کرتے ہو اور تمہاری ایج کیا ہے؟ میں یوٹیوب کے علاوہ ریڈی میڈ شاپ میں رہتا ہوں، جو صوفیانہ فیشن سٹور کے نام سے ہے، اور میری ایج 18 پلس ہے۔ اوکے برو، اب اور دوسرا کوسچن ہے، جیا نے کوسچن کیا ہے، السلام علیکم ڈیئر، میرا کوسچن یہ ہے کہ آپ کشمیری کلچر کے ساتھ کام کر رہے تھے تو وہ آپ کو کتنے پیسے دیتے تھے، اور مہراج اور ظہور نے وہ چینل لیو کیوں کی؟ باقی خوش رہو۔ تو مجھے وہ دیتے تھے 3000، اور مہراج اور ظہور نے وہ چینل لیو کیوں کی، مجھے وہ پتہ نہیں ہے۔ باقی لو you all.